وَنوُن ووٚنُتھ ژےٚ 40 ؤرین، تمہِ سۭتۍ کیٛاہ درٛاو؟ مٲنٛزِ راتھ کٔرٕتھ ژےٚ 40 ؤرین، تمہِ سۭتۍ کیٛاہ درٛاو؟ مہرازس درٛایکھ ژٕ کنٮ۪ل ون تام 40 ؤرین پتہٕ پتہٕ، تمہِ سۭتۍ کیٛاہ درٛاو؟ میٲنۍ کوٗرِ، أزکہِ بعد چھِ مسجد تقویٰہس منٛز انشاءاللہ چانہِ خٲطرٕ پروگرام۔ ژٕ گژھکھ بنٕنۍ قال اللہ ہیٚچھن واجِنۍ، قال رسول اللہ صلی اللہ علیہ وسلم ہیٚچھن واجِنۍ۔ ییٚتِچ کوٗر گژھِ غسل زانٕنۍ، وضو زانٕنۍ، عقیدٕ زانٕنۍ، عبادات زانٕنۍ، اخلاق زانٕنۍ، حیا زانٕنۍ، شرم زانٕنۍ، عظمت کردار زانٕنۍ۔ أزچہِ بعد گژھِ نہٕ اسوَرِ چہِ کورِ متعلق شکایت یِنۍ۔ یہِ چھِ بے پردٕ، یہِ چھِ نیران گرِ پردٕ بغٲر۔ أزکہِ بعد مسجد تقویٰہٕکۍ ذٔریعہٕ گژھِ سانٮ۪ن کورٮ۪ن اسوَرِ چٮ۪ن تقویٰ حٲصِل انشاءاللہ، پرہیزگٲری حٲصِل انشاءاللہ۔ اسوَریُک سورُے گام بنہِ متقینن اندر، مومنینن اندر، محسنینن اندر انشاءاللہ۔ یتھ سٲرسٕے علاقس پھۄلرایہِ تہٕ پھولرایہِ، پنٕنۍ رحمت کرِ یتھ سٲرسٕے علاقس عطا ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اگر یژھان چھِ آزاد گژھُن غمو تہٕ ہمو نِش، میانہِ اسوَرِ مسلمانہ، میٲنۍ کوٗر، میٲنۍ موج، میٲنۍ ہمشیر، از کۭتیاہ چھِ ہم تہٕ غم، از کۭتیاہ چھِ پریشٲنی، از کۭژاہ چھِ لاچٲری، از کۭژاہ چھِ بے بسی، از کۭژاہ چھِ نوتوٲنی، از کۭتیاہن مسٲیلن ہُنٛد چھُ گیراو۔ اگر یژھان چھُ بہٕ گوٚژھُس گژھُن مسٲیلن ہٕنٛدیو گیراوو نِش آزاد، تیٚلہِ چھُ دیٖن زانُن، تیٚلہِ چھُ پیغامِ مسجد زانُن۔ میانہِ عدیدہ، میانہِ شفیقہ، میانہِ رفیقہ، پیغامِ مسجد، یہِ چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ لٲزِم۔ مگر یہِ پیغام ہیٚچھو تیٚلہِ، ییٚلہِ گۄڈٕنیتھ مسجد آسہِ۔ از چھُ تۄہہِ تہٕ مےٚ رب العالمین دپان، بہٕ وٕچھِ یہِ پیغام پننِس علاقس گاشراونہٕ خٲطرٕ کُس کُس چھُ سنجیدٕ، یُس دپان میٲنۍ تہِ گژھِ دٲر آسٕنۍ اتھ، یُس اتہِ پیغام یی دِنہٕ، بہٕ تہِ گژھٕ روزُن تتھ قیامتس تام ثوابس امیدوار، یُس دپان مسجد تقواہس منٛز یُس قیامتس تام پیغام یی دِنہٕ، بہٕ گژھس روزُن شریک، سُہ تُلہِ اتھٕ تھوٚد۔ بہٕ تہِ تُل، بہٕ تہِ تُل۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى، نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى، يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال الله تعالى في مقام آخر: ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بلغنا رمضان، اللهم بلغنا رمضان، وسلمه لنا وسلمه منا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نبی گوٚو عبدہ، اللہ چھُ معبوٗد، محبت دۄشوٕنی ہُنٛد عینِ مقصوٗد۔ نبی گوٚو عبدہ، اللہ چھُ معبوٗد، محبت دۄشوٕنی ہُنٛد عینِ مقصوٗد۔ بجز ذِکرِ خدا، ذِکرِ پیمبر، بجز ذِکرِ خدا، ذِکرِ پیمبر، چھِ سٲرٕے زندگی بیکار بے سوٗد، چھِ سٲرٕے زندگی بیکار بے سوٗد۔ محمد مصطفیٰ انسانِ کامل، محمد مصطفیٰ انسانِ کامل، محمد مصطفیٰ مولوٗدِ مسعوٗد۔ محمد مصطفیٰ دلبر تہٕ محبوٗب، محمد مصطفیٰ یکتا تہٕ محموٗد۔ واجب الاحترام صدر ضلع، ناظم ضلع، ناظم تبلیغ، نائب ناظم ضلع، ذمہ داران تحصیل جمعیت بجبہرہ، حلقہ جمعیت کنلون، سامعین و سامعات، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان درود و رحمت، درود و عظمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ خٲر گٔے یتھ مجلس منٛز جمع۔ گۄڈنیُک خیر، ماہ رمضان چھُ قریب، مسلمانن پٮ۪ٹھ سایہِ فگن سپدن وول۔ یتھ جماعتس واتنٲیِن ماہ رمضانس تام۔ اللہ تعالیٰ کٔرِن اسہِ ماہ رمضان کہِ خیر و برکت، شفاعت، رحمت تہٕ مغفرت سۭتۍ مالا مال۔ مگر گوٚبرۍ میٲنۍ تھاون یاد، ابن رجب الحنبلی رحمت اللہ علیہ، لطائف المعارف کہِ حوالہٕ گوٚمُت بیان کرن۔ سئل ابن مسعود رضی اللہ تعالی عنہ، سوال آو کرنہٕ عبداللہ ابن مسعود رضی اللہ تعالی عنہس، کیف کنتم تستقبلون رمضان؟ اے ابن مسعود رضی اللہ تعالی عنہ، تُہۍ کِتھ پٲٹھۍ ٲسوٕ استقبال کران ماہ رمضانس؟ تلہٕ گوٚبرِ یہِ رُکاوُن۔ کیف کنتم تستقبلون رمضان؟ مسلمانو، ابن مسعود رضی اللہ تعالیٰ عنہس کوٚرُکھ سوال، تُہۍ کِتھ پٲٹھۍ ٲسوٕ استقبال کران ماہ رمضانس؟ گوٚبرۍ تھٲیزیو یاد۔ فرمونکھ، ما كان احدنا يجرؤ على استقبال الهلال۔ اسہِ منٛز اوس نہٕ کٕہٕنۍ تہِ جُرت کران ییٚلہِ رمضانُک ژٔنٛدٕر اوس کھسان۔ اسہِ منٛز اوس نہٕ کٲنٛسہِ طاقت ییٚلہِ ماہ رمضانُک ژٔنٛدٕر اوس کھسان، أسۍ پرہاو توٚتام نَیہِ ژٔنٛدرُک دُعا، أسۍ کرہاو ماہ رمضانس استقبال۔ وفي قلبه ذرة حقدا على أخيه المسلم۔ امہِ برونٛہہ کہِ أسۍ پرہاو، اللهم أهله علينا بالأمن۔ پروردگارا، یہِ ماہ رمضانُک ژٔنٛدٕر کھٲلۍزٮ۪ن سانہِ خٲطرٕ امنہٕ وول ژٔنٛدٕر، سلامتی خٲطرٕ ژٔنٛدٕر، ایمان خٲطرٕ ژٔنٛدٕر۔ مگر أسۍ ٲسۍ نہٕ توٚتام ماہ رمضانس استقبال کرنہٕ خٲطرٕ گژھان تیار، یوٚتام نہٕ أسۍ پننِس دِلس ٲسۍ نظرا دِوان۔ پننِس دِلس ٲسۍ نظرا دِوان۔ کمہِ خٲطرٕ؟ ذرة حقدا على أخيه المسلم۔ سٲنِس دِلس منٛز ما یِمن 11 رٮ۪تن منٛز کٲنٛسہِ ہُنٛد ملال سپُدمُت، کٲنٛسہِ ہٕنٛز نفرت سپٕزمٕژ، کٲنٛسہِ سۭتۍ عداوت، کٲنٛسہِ سۭتۍ بغض، کٲنٛسہِ سۭتۍ کینہٕ؟ أسۍ ٲسۍ گۄڈٕنیتھ ماہ رمضانس استقبال کرنہٕ برونٛٹھ پنُن دِل کران صاف۔ گوٚبرو، نظر ہسا تھٲیزیو۔ عظمتِ مسجد بوٗزوٕ تۄہہِ، مگر بہٕ وَنہٕ پیغامِ مسجد۔ بہٕ کیٛاہ وَنہٕ؟ پیغامِ مسجد۔ پیغامِ مسجد چھُ، أسۍ گژھو مسلمان آسٕنۍ پانہٕ ؤنۍ نمتہٕ ماز۔ أسۍ گژھو پانہٕ ؤنۍ آسٕنۍ بِہی خواہ تہٕ خیر خواہ۔ أسۍ گژھو پانہٕ ؤنۍ آسٕنۍ اخوتس اندر، أسۍ گژھو پانہٕ ؤنۍ آسٕنۍ برادری اندر۔ کیازِ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ماہ رمضان چھُ یِوان، تۄہہِ کیٛاہ چھُ بوٗزمُت؟ تُہۍ چھِو زانن وٲلۍ، بہٕ پاو یادٕے یوت۔ فرماوان، اذا دخل رمضان، ییٚلہِ ماہ رمضان چھُ دٲخل، کیٛاہ چھُ گژھان؟ فتحت ابواب الجنہ، جنتٕکۍ دروازٕ چھِ بحکمِ رب کھولنہٕ یِوان۔ جنتٕکۍ دروازٕ۔ مگر گوٚبرۍ میٲنۍ تھاوان یاد، مسلم، کتاب البر والصلة والتوبة والاستغفار۔ فرماوان، تفتح ابواب الجنة یوم الاثنین والخمیس۔ مسلمانو، ماہ رمضان سٕے یوت چھِنہٕ جنتٕکۍ دروازٕ کھولنہٕ یِوان۔ مسلمانو، ہفتس منٛز چھِ زٕ دۄہ، ییٚمہِ دۄہ جنتٕکۍ دروازٕ چھِ کھولنہٕ یِوان۔ تفتح ابواب الجنة یوم الاثنین والخمیس۔ پرٛٮ۪تھ کُنہِ ژٔنٛدٕروارِ، پرٛٮ۪تھ کُنہِ برٛٮ۪سوارِ چھِ یِوان جنتٕکۍ دروازٕ کھولنہٕ۔ فیغفر فیغفر کل عبد۔ ییٚلہِ ژٔنٛدٕروارِ دۄہ جنتٕکۍ دروازٕ یِوان کھولنہٕ، برٛٮ۪سوارِ دۄہ جنتٕکۍ دروازٕ یِوان کھولنہٕ، شیٚش بوزناوان محمد رسول اللہ صلی اللہ علیہ، فیغفر کل عبد، یُس تہِ اسوڑیُک مسلمان، یُس تہِ چِنہِ گُنڈُک مسلمان، یُس تہِ بیورُک مسلمان، یُس تہِ کنیلونُک مسلمان، یُس تہِ دٔچھِنۍ پٲرِیُک مسلمان، کھووُرِ پٲرِیُک مسلمان، عربُک مسلمان، عجمُک مسلمان، پرٛٮ۪تھ کٲنٛسہِ بندس چھُ مغفرتٕچ بشارت یِوان بوزناونہٕ از طرفِ حضرت اللہ۔ پرٛٮ۪تھ کٲنٛسہِ، مگر دۄن بدقسمتن نہٕ پیغامِ مسجد۔ دۄن بدقسمتن۔ گۄڈٕنیُک، لا، لا، تٔمِس نہٕ کینٛہہ، من یشرک باللہ شیئا۔ یہِ چھُ تنوین۔ تُہۍ چھِو زانن وٲلۍ، تنوین اگر اتھ انگریزی پٲٹھۍ ٹرانسلیٹ کرو، أزکٮ۪ن جوانن یی پوٗرٕ سمجھ۔ لٹل بٹ، ییٚمۍ تھوڑا تہِ، ییٚمۍ ذرہ برابر تہِ شرک آسہِ کوٚرمُت با حضرت اللہ، شیئا، یہِ چھُ نکرہ، ییٚمۍ ذرہ برابر تہِ شرک آسہِ کوٚرمُت با حضرت اللہ، یہِ چھُو تُہۍ بوزان بار بار۔ مگر امہِ علاوٕ تہِ بیاکھ جماعت، یِم شرک کرن وٲلۍ، نہ تِمن ژٔنٛدٕروارِ دۄہ مغفرت، نہ تِمن برٛٮ۪سوارِ دۄہ مغفرت۔ رۄبا، یتھ جماعتس شرکہٕ نِش نجات، سٲنِس اہل و عیالس شرکہٕ نِش نجات، یتھ بستی شرکہٕ نِش نجات۔ آمین یا رب العالمین۔ اکھ گوٚو شرک کرن وول، بیٚیہِ زٕ، یِمن توحید، یِمن ریش، یِمن گۄڈٕ ہیٚر یزار، یِمن کلس پٮ۪ٹھ ٹوٗپۍ، یِم ماہِ رمضانس روزدار، یِم صدقہٕ کرن وٲلۍ، یِم خیرات کرن وٲلۍ، یِم واریاہ ذکر و اذکار کرن وٲلۍ، یِمن واریاہ رٕتۍ پلو لٲگِتھ، یِمن واریاہ رُت پنُن ریش سجٲیِتھ، مگر دۄن بارنٮ۪ن چھُکھ نہٕ پانہٕ ؤنۍ صلاح کینٛہہ۔ یِمن گوٚمُت اکھ رٮ۪تھ، یِمن گٔمٕتۍ زٕ رٮ۪تھ، یِمن گٔمٕتۍ ژور رٮ۪تھ، یِمن گٔمٕتۍ شےٚ رٮ۪تھ پانہٕ ؤنۍ قطع تعلقی۔ کیازِ؟ یِمن أنٛدرۍ کِنۍ أکِس اکھ سُنٛد بغض، أکِس اکھ سُنٛد حسد، أکِس اکھ سُنٛد کینہٕ، أکِس اکھ سُنٛد نفرت، أکِس اکھ سُنٛد عداوت۔ میانیو عزیزو، ماہِ رمضانس کھُلتن جنتٕکۍ دروازٕ، ژٔنٛدٕروارِ دۄہ کھُلتن جنتٕکۍ دروازٕ، برٛٮ۪سوارِ دۄہ کھُلتن جنتٕکۍ دروازٕ۔ ییٚمِس بٲیِس سۭتۍ آسن قطع تعلقی، پیغامِ مسجد، توٚتتھ تام سٲرٕے عبادت نامکمل تہٕ نامنظور، یوٚتتھ تام نہٕ مسلمان آسن پانہٕ ؤنۍ نم تہٕ، زور دِیِو جواب، نم تہٕ ماز۔ یوٚتتھ تام نہٕ مسلمان پانہٕ ؤنۍ آسن رُت تعلقات تھاون وٲلۍ، خیر خواہ، أکِس اکھ بکار یِنہٕ وٲلۍ، أکِس اکھ پٮ۪ٹھ رحم و کرمُک کردار پیش کرن وٲلۍ۔ پتہٕ فرماوان ترٛیٚیہِ لٹہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژِ لٹہِ؟ تُہۍ تھٲیزیو یادٕے یوت۔ فرماوان، انظروا هذين حتى يصطلحا، انظروا هذين حتى يصطلحا، انظروا هذين حتى يصطلحا۔ انظروا گوٚو یِمن دِیِو مہلت، انظروا گوٚو یِم ترٛٲیہُکھ یَلہٕ، انظروا گوٚو یِمن کٔرِو وارن۔ دٔپِہُکھ لوٗکو، اسوڑ کیو، بانڈر پور کیو، کنیل ون کیو، چِنہِ گُنڈ کیو، اگر ہسا بیٚیِس ژٔنٛدٕروارِ تام تۄہہِ پانہٕ ؤنۍ کوٚروٕ صلاح، اگر ہسا تۄہہِ بیٚیِس برٛٮ۪سوارِ تام پانہٕ ؤنۍ کوٚروٕ صلاح، تیٚلہِ یی بیٚیِس برٛٮ۪سوارِ، بیٚیِس ژٔنٛدٕروارِ یِمن دۄن تہِ بشارت دِنہٕ، تۄہہِ دۄشوٕنی کوٚروٕ مغفرت ذاتِ پاکہِ حضرت اللہ۔ پیغامِ مسجد۔ اگر یِم گُزرے، عبدالرحمان، عبدالقدوس، محمد شعبان، محمد عبداللہ، میٲنۍ فاطمہ کوٗر، میٲنۍ خدیجہ کوٗر، اگر یِم گُزرے، مگر گُزرنس تام کوٚر نہٕ یِمو پانہٕ ؤنۍ صلاح، ہُہ اوس نیران دٔچھِنۍ، یہِ اوس نیران کھووُرۍ۔ ہُہ اوس نیران یپٲرۍ، یہِ اوس ژلان یپٲرۍ۔ یِم ٲسۍ نہٕ پانہٕ ؤنۍ کتھ کرنہٕ خٲطرٕ تیار، یِم ٲسۍ نہٕ پانہٕ ؤنۍ صلاح کرنہٕ خٲطرٕ تیار، یِم ٲسۍ نہٕ پانہٕ ؤنۍ أکِس اکھ سۭتۍ رلنہٕ خٲطرٕ تیار کینٛہہ۔ اگر أمۍ پانٛژھ وقت بجایہِ آسن ستھ وقت نماز پٔرمٕتۍ، مگر بٲیِس سۭتۍ آسن نہٕ صلاح کوٚرمُت کینٛہہ، مےٚ ؤنۍتو، أمِس کریا مغفرت پروردگار؟ کرِ سا؟ پیغامِ مسجد، امے خٲطرٕ مسجد۔ اسوڑِکۍ ٲسۍ أسۍ راتھ تہِ پننہِ کلٕکۍ تاج۔ أسۍ چھِنہٕ یہِ مسجد امہِ خٲطرٕ بناوان، أسۍ کرو پانہٕ ؤنۍ دوٗرٮ۪ر۔ پتہٕ وٕچھ حنفی بوے اہل حدیث گوٚبرس، سُہ ژلہِ بیٚیِس طرفس۔ اہل حدیث وٕچھ حنفی بٲیِس، سُہ ژلہِ بیٚیِس طرفس۔ تیٚلہِ چھَنہٕ سٲنۍ مسجد بناونس شوٗب۔ البتہ چھِ أسۍ ونان، ییٖتیٛاہ ژٲنٛگۍ، ییٖتیٛاہ ژٲنٛگۍ، تیوٗتاہ گاش۔ نہ حض، کٲشِر پٲٹھی ہے، بہٕ نہ چھُس انگریزی ونان کینٛہہ، بہٕ چھُس کٲشُر ونان۔ ییٖتیٛاہ ژٲنٛگۍ، تیوٗتاہ گاش۔ ییٚتہِ اوس اکھ ژونٛگ بُزرگو روشن کوٚرمُت۔ یِمو یہِ ژونٛگ چھُ روشن کوٚرمُت جامع مسجد ہُنٛد۔ پھٔلرٲونکھ تہٕ پھُلرٲونکھ قبرِ منٛز پروردگار، کٔرنکھ پُر نوٗر قبر پروردگار۔ یِمو چھُ ہمیشہِ تھوٚومُت توحید و سنت خٲطرٕ دروازٕ یلہٕ۔ از چھنہٕ کتھٕے، از چھِ اسہِ الحمدللہ بہار۔ از چھِ اسہِ یتھ عیدگاہس منٛز چھُنہٕ یہِ گۄڈٕنیُک اجتماع کینٛہہ، یتھ عیدگاہس منٛز چھِ اسہِ امہِ برونٛہہ تہِ اجتماع کٔرمٕتۍ۔ یور چھُ آمُت مولانا شوکت احمد شاہ، سٲری پٔرِو رحمت اللہ۔ تیٚلہِ ٲسۍ أسۍ اجتماع کران، تِمن اندر اوس اسوڑیُک عیدگاہ تہِ، یتھ منٛز أسۍ الحمدللہ اجتماع ٲسۍ کران۔ أسۍ ٲسۍ یتھ جامع مسجد اندر شامن تہِ پروگرام کران، دِگرن تہِ پروگرام کران، یکروز پروگرام کران، مگر اسہِ دوٚپ، اکھ ژونٛگ چھُ زولمُت بُزرگو، سٲنِس نامۂ اعمالس تہِ تھایہِ بیٛاکھ ژونٛگ زالنُک ثواب ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مگر اگر ژونٛگ زالنہٕ سۭتۍ اسلٲمی روشنی گٔے کم، اگر نہٕ اسلٲمی کردار اسوٲرِس بڑیو، اگر نہٕ اسلٲمی اخوت اسوارِ بڑے، اگر نہٕ اسلٲمی بھایی چارہ اسوارِ بڑیو، تیٚلہِ چھُنہٕ سون دوٚیِم ژونٛگ زالنس شوٗب۔ تُہنٛزِ برادری گژھِ استحکام میلُن، تُہنٛدِس اخوتس گژھِ استحکام میلُن۔ کیازِ سا؟ کیازِ؟ مےٚ کُن تھٲیِو خیال۔ زاد المعاد گٔے علامہ ابن القیم سٕنٛز، سٲری پٔرِو رحمت اللہ۔ علامہ ابن القیم گوٚو شاگرد رشید کٔمۍ سُنٛد؟ علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ۔ أمۍ چھِ لیٚچھمٕژ زاد المعاد۔ کیٛاہ چھَن لیٚچھمٕژ؟ گوٚبرۍ میٲنۍ تھاوان یاد، یِمن پرنس سۭتۍ، علمس سۭتۍ لۄے کھۄے، تِم تھاوان یاد۔ یہِ کتاب چھِ أمۍ لیٚچھمٕژ حجس دوران۔ کتھ دوران؟ حجس دوران۔ حجس دوران لیٚچھ أمۍ کتاب۔ از چھُ امیُک شرح مارکیٹس منٛز اردوہس منٛز تہِ ژورن جلدن منٛز۔ کٔژن جلدن منٛز؟ زاد المعاد۔ یِمے لیکھان زاد المعادس منٛز۔ ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ مدینس منٛز دِوان درس۔ کیٛاہ ٲسۍ دِوان؟ درس۔ یِتھ پٲٹھۍ بہٕ چھُس تھوٚکمُت، بہٕ تہِ چھُس تھوٚکمُت، مگر یِم تہِ ٲسۍ امہِ ساتہٕ تھٔکمٕتۍ۔ یِمو دوٚپ یِمن، پگاہ دِمہٕ بہٕ درس۔ پگاہ آیہِ شاگرد، تِم ٲسۍ شوقہٕ وٲلۍ، تِم ٲسۍ ذوقہٕ وٲلۍ۔ پگاہ آیہِ شاگرد تہٕ أمۍ لوگ درس دیُن، مگر یہِ چھُ ونان گۄڈٕنیُک کتھ۔ دپان چھُکھ، یُتھ یتھ درسس منٛز چھُ، ییٚمِس مُسلمانس سۭتۍ، رشتہٕ دارس سۭتۍ، ہمسایس چھُ کتھ ترٛٲومٕژ، ییٚمہِ درسہٕ منٛز وۄتھُن سُہ شخص تھوٚد، ییٚمِس 10 دۄہ، رٮ۪تھ، 6 رٮ۪تھ، 5 رٮ۪تھ، 4 رٮ۪تھ پننِس مُسلمان بٲیِس، رشتہٕ دارس سۭتۍ ووت کتھ کرنسٕے، سُہ مہٕ بِہِن یتھ مجلسہِ منٛز۔ مےٚ کُن تھٲیزیو توجہ۔ واریاہ اہم پیغام چھُ پیغامِ مسجد۔ یُس عربہٕ کٮ۪ن چھُنہ پٮ۪ٹھٕ آسان سۄ دٔج۔ اکھ شخصا گوٚو، اکھ جوانا گوٚو پننِس بٕتھِس سۄے دٔج ولان، یہِ درٛاو امہِ مجلس منٛز نٮ۪بر۔ کیٛاہ درٛاو؟ نٮ۪بر۔ یہِ گوٚو ماسہِ نِش۔ کٔمِس نِش؟ ماسہِ نِش۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ ماس درٛاے نٮ۪بر۔ یہِ جوان ووٚتھُس، دوٚپنس، پٔتمِس گوٚو معاف، أزکہِ پتہٕ ترٛایہِ نہٕ ماسہِ سۭتۍ کلام کرُن یہِ جوان۔ کٔمِس سۭتۍ؟ ماسہِ سۭتۍ۔ کٔشیٖرِ منٛز چھِ یہِ تہِ شکایت یِوان، مسجد بناونس چھِ تیٚلہِ شوٗب۔ کٔشیٖرِ منٛز چھِ یہِ تہِ شکایت یِوان، نیٚچُو چھُنہٕ کران ماجہِ سۭتۍ کتھ۔ شکایت چھا؟ کٔشیٖرِ منٛز چھِ یہِ تہِ شکایت یِوان، نیٚچُو چھُنہٕ کران مٲلِس سۭتۍ کتھ، ریشس چھُنہٕ تھوٚومُت۔ منٛزٕ چھُ ونان یہِ، انا سلفی، منٛزٕ چھُ ونان بہٕ گوس سلفی۔ منٛزٕ سلفی لڑکن متعلق شکایت یِوان، یِم چھِنہٕ مٲلِس سۭتۍ ماجہِ سۭتۍ کتھ کران۔ منٛزٕ حنفی لڑکس متعلق شکایت یِوان، یِم چھِنہٕ پننِس مٲلِس ماجہِ سۭتۍ کتھ کران۔ منٛزٕ حنفی لڑکس تہٕ سلفی لڑکہٕ سٕنٛز شکایت یِوان، أمِس بیٚنہِ سۭتۍ تعلقات بگڑیمٕتۍ۔ یہِ نہٕ ماسہِ ہُنٛد گژھان، یہِ نہٕ پۄپھِ ہُنٛد گژھان۔ مےٚ کُن تھٲیِو توجہ، میٲنۍ گوٚبرۍ تہٕ میٲنۍ عزیٖز۔ مایکہِ کیٛاہ کرن یِم؟ یِم چھِ ستاوان تہٕ ستٲیِن، بہٕ کیٛاہ کرکھ؟ مگر تُہۍ روٗزِو مےٚ کُن۔ عبداللہ بن عمر راوی، سٲری پٔرِو رضی اللہ عنہما۔ جاء رجل إلى النبي صلى الله عليه وسلم۔ سنن ترمذی کے حوالہ، جاء رجل إلى النبي صلى الله عليه وسلم، آو شخص در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ فقال یا رسول اللہ، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، انی اصبت ذنبا عظیما۔ لفظ لفظ چھُس بہٕ ونان، انی اصبت ذنبا عظیما۔ تس کوٹھس گوٚو بوٚڑ گۄناہ سرزد۔ گۄناہ چھُنہٕ لیکھِتھ، مگر گۄناہ گار یُس مےٚ ہیوٗ اوس، یہِ چھُ کران عرض، انی اصبت ذنبا عظیما۔ تس کوٹھس گوٚو بوٚڑ گۄناہ سرزد۔ فہل لی من توبۃ، مےٚ بٔڑِس گۄناہ گارس تہِ چھا توبہٕ خٲطرٕ دروازٕ یلہٕ؟ مےٚ تہِ کرِ توبہٕ قبوٗل پروردگار؟ کرکھ نا از یتھ جماعتس توبہٕ قبوٗل؟ کرکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن توبہٕ قبوٗل؟ کرکھ نا سانٮ۪ن 11 رٮ۪تن ہٕنٛدٮ۪ن گۄناہن ہُنٛد مل دوٗر؟ آمین۔ فرموہس، ہل لک من ام، ہتا گۄناہ گارو، موج چھیا؟ ہل لک من ام، گۄناہ گارا، موج چھیا زندٕ؟ قال لا، دوٚپُن، موج چھم گُزریمٕژ یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُس دوٚیِم سوال کران۔ فرموس، فقال ہل لک خالۃ، ون سا گوٚبُر میون، گۄناہس توبہٕ ژھارنہٕ خٲطرٕ نسخہٕ نِنہٕ والہِ، ون ماس چھیا زندٕ؟ کیٛاہ چھیا زندٕ؟ تیٚلہِ سا تِم لڑکہٕ یِمن ماسہِ سۭتۍ تعلقات بگڑیمٕتۍ، یِمن پۄپھِ سۭتۍ تعلقات بگڑیمٕتۍ، یُس نہٕ پِترس کران سلامٕے، یُس نہٕ بیٚنہِ نِش گژھنٕے، 10 رٮ۪تھ ووتمُت، 11 رٮ۪تھ ووتمُت، 2 ؤری ووتمُت، بارنٮ۪ن پانہٕ ؤنۍ کلام کرنس، یِم کٔرتن ماہِ رمضانس منٛز دۄہے دۄہے حلوٕ، یِم أنۍتن دۄہے دۄہے مسجد منٛز پھیریٖن۔ ہژر چھُکھا؟ ہژر چھُکھا؟ یِم أنۍتن کھٔسِتھ کھٔزٕر دۄہے دۄہے افطار خٲطرٕ۔ ہژر چھُکھا؟ ہژر چھُکھا؟ گوٚبرۍ میٲنۍ تھٲیِو یاد، أمِس فرمووُکھ، ماس چھیا زندٕ، اے بوٚڑ گۄناہ کرن والہِ؟ ماس چھیا زندٕ؟ قال نعم۔ دوٚپُن، ماس چھم زندٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، فبرہا، گژھ ماسہِ سۭتۍ کر نیکی ہُنٛد سلوک، گژھ ماسہِ سۭتۍ کر حسن سلوک، گژھ ماسہِ سۭتۍ کر رُت سلوک، بوٚڑ گۄناہ کری معاف ذاتِ پاکہِ حضرت اللہ۔ ابو ہریرن دوٚپ پننِس درسس منٛز، سُہ ؤتھِو تھوٚد۔ ییٚمِس رشتہٕ دارس سۭتۍ چھُ ووتمُت کتھ تراونس 10 دۄہ، 20 دۄہ، 5 دۄہ، رٮ۪تھ، 2 رٮ۪تھ، یُس نہٕ کٲنٛسہِ مُسلمانس سۭتۍ چھُ کتھ کران، یکدم گوٚو جوان کھڑا، یہِ گوٚو ماسہِ ہُنٛد گرٕ، اتہِ کوٚرُن دروازس دستک، ماس درٛاے نٮ۪بر، دوٚپنس، ماسہِ، پٔتمٮ۪ن گۄناہن کوٚر مےٚ توبہٕ، أزکہِ بعد ماسہِ سۭتۍ قطع تعلقی کرِ نہٕ یہِ جوان۔ دوٚپنس، ہتا ژےٚ کٔمۍ پوٚرُے یہِ واز آز؟ ژٕ آکھ ماسہِ معٲفی منٛگنہِ، ژٕ نے اوسُکھ ماسہِ کُن وٕچھنُے۔ دوٚپنس، واز پوٚرُم امیر المومنین فی الحدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمونس، تٔمِس گژھ واپس، دپُس، ژےٚ کیازِ پوٚرُتھ یہِ واز؟ یہِ ٲس ماس زانن واجِنۍ۔ دوٚپُن، گوٚبرس گژھِ پوٗرٕ گژھُن برین واش۔ گژھ ابو ہریرہ رضی اللہ تعالیٰ عنہس پرٛژھ، دپُس، ژےٚ کیازِ ووٚنُتھ میانہِ مجلس منٛز ؤسِن سُہ تھوٚد، ییٚمِس کٲنٛسہِ مُسلمانس سۭتۍ چھِ 10 دۄہ، رٮ۪تھ، 4 رٮ۪تھ ووتمُت کتھ کرنسٕے، رشتہٕ دارو منٛز، ہمسایو منٛز، یارو دوستو منٛز؟ یہِ آو واپس ابو ہریرس پرٛژھُن رضی اللہ تعالیٰ عنہس، تۄہہِ کیازِ حض ووٚنوٕ سُہ ؤتھِو تھوٚد، ییٚمِس قطع تعلقی چھِ رشتس منٛز، ہمسایگی منٛز، یارو دوستو منٛز کٲنٛسہِ سۭتۍ؟ فرمونس، یُس درسٕچ مجلس منٛز بیہہِ، پتہٕ آسٮ۪س قطع تعلقی رشتس منٛز کٲنٛسہِ سۭتۍ، تتھ مجلس منٛز چھِنہٕ رحمتٕکۍ فرشتہٕ یِوان۔ تتھ مجلس منٛز کیٛاہ چھُنہٕ؟ صدر ضلع صٲبن کیٛاہ پوٚر واز؟ دوٚپُن، یتھ چھِ فرشتہٕ گیراو کٔرِتھ۔ حدیث پوٚز، مسلم شریفُک۔ مگر اگر مےٚ ہیوٗ گۄناہگار، تۄہہِ ہیوٗ گۄناہگار آسہِ، ییٚمِس ماسہِ سۭتۍ آسن قطع تعلقی، بیٚنہِ سۭتۍ آسن قطع تعلقی، پِترس سۭتۍ آسن قطع تعلقی، تتھ مجلس منٛز چھِ رحمتٕکۍ فرشتہٕ پر بچھاونس منٛز کران کیٛاہ کران؟ اعراض۔ رحمتٕکۍ فرشتہٕ چھِنہٕ تتھ مجلس کران گیراو، ییٚتہِ رشتہٕ آسہِ، اللہ تعالیٰ بچٲیِن، قطع تعلقی اندر۔ مسجدِ ہُنٛد پیغام چھُ یِہوٚے، نیٚبرٕ کیٛاہ آسہِ، اندر ژاو۔ فرمووُکھ، اذا دخل احدکم المسجد، ییٚلہِ تۄہہِ منٛز کانٛہہ مسجد منٛز دٲخل گژھِ، فلیقل، سُہ گژھِ اندر اژان پرُن، اللہم افتح لی ابواب، پروردگارا، میانہِ خٲطرٕ کھول رحمتٕکۍ دروازٕ۔ مگر تتہِ چھُ ہٲیِتھ، من لا یرحم لا یرحم۔ ییٚمۍ نہٕ نیٚبرٕ آسہِ کوٚرمُت رحم، گوٚبرو، ییٚمۍ نہٕ نیٚبرٕ آسہِ کوٚرمُت انسانیتس سۭتۍ رحم، ہمساین سۭتۍ رحم، رشتہٕ دارن سۭتۍ رحم، لا یرحم، تٔمۍ سٕنٛدِ خٲطرٕ یِن نہٕ رحمتٕکۍ دروازٕ کھولنہٕ۔ ییٚلہِ حدیث پوٗرٕ پٔرِو تُہۍ، یورٕ گٔژھِتھ پٔرۍزیو۔ تۄہہِ چھو پتہ حدیث کیٛاہ چھُ پوٗرٕ؟ قبل رسول اللہ صلی اللہ علیہ وسلم الحسن ابن علی رضی اللہ تعالی عنہما۔ بوسہٕ کوٚر حسن مجتبیٰ ہس محمد رسول اللہ صلی اللہ علیہ وسلم، وعنده جالس الاقرع ابن حابس۔ مجلس منٛز اوس اکھ شخص، أمِس اوس ناو اقرع بن حابس۔ سٲری پٔرِو رضی اللہ تعالیٰ، التمیمی رضی اللہ تعالیٰ عنہ۔ أمۍ ووٚن، ان لی عشرة من ولد، تس کوٹھس چھِ 10 اولاد کٔرمٕتۍ، ربا عطا، ما قبلت منهم احدا۔ تٔمۍ کوٹھن چھُنہٕ 10 اولادو منٛز وُنیُک تام أکِس اولادس تہِ زانٛہہ بوسہٕ کوٚرمُت۔ مسجدِ ہُنٛد پیغام، انسانیتس رحم، عیالس رحم، رشتہٕ دارس رحم، ہمساین رحم، تیٚلہِ چھُ دوٚیِم ژونٛگ زالنس شوٗب۔ اور یِم گوٚبٕرۍ زانہوکھ أسۍ لۄکچارٕ پٮ۪ٹھ، یِمن گوٚبرن یُس کردار چھُ، شاید آسہِ اسوڑٕکۍ مسلمان تمہِ کردار نِش اطمینانُک گٔمٕتۍ اظہار کران۔ یِمن گوٚبرن یُس کردار چھُ، سُہ چھُ اسلٲمی کردار، سُہ چھُ بلند اخلاقُک کردار، سُہ چھُ رحم و کرمُک کردار، سُہ چھُ رشتہٕ دٲری ہُنٛد کردار، سُہ چھُ ماننُک تہٕ زاننُک کردار، سُہ چھُ زِٹھٮ۪ن عزت کرنُک کردار، سُہ چھُ لۄکٹٮ۪ن رحم و کرم کرنُک کردار۔ یِمن گوٚبرن چھُ عظمت کردار کوٚرمُت ربن عطا، مگر ذمہٕ دٲری بڑییکھ۔ مسجد بناین، امہِ پتہٕ چھُکھ اتھ کردارس مزید استحکام ہاونُک تقاضہٕ۔ امہِ پتہٕ گژھن یِم زیادٕ اسوڑ کٮ۪ن مسلمانن سۭتۍ آسٕنۍ حسن سلوک کرن وٲلۍ۔ أمۍ صاحبن ووٚن، مےٚ حض چھِ 10 بچہِ، ما قبلت منهم احدا، ابھی تک میں نے، مجھے پتہ نہیں، حدیث میں یہ نہیں کہا گیا ہے کتنا وقت گزرا ہے مجھے شادی ہوتے ہوئے، لیکن 10 اولاد ہونے کے باوجود میں نے ابھی تک ایک اولاد کو بھی کبھی بوسہ نہیں دیا۔ راوی کران بیان، فنظر الیہ رسول اللہ صلی اللہ علیہ، نظرہ ترٲوٕس محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرموہس، من لا یرحم لا یرحم، من لا یرحم لا یرحم۔ اڑیو کوٚرمُت شارحینِ حدیثو شرح۔ فرموس، ہے، ژٕ چھُکھا دِل تھاوَن وول؟ ژےٚ چھُیا سیٖنَس منٛز پزے دِل، ییٚمۍ نہٕ 10 اولادن وُنیُک تام زانٛہہ چھُ بوسہٕ؟ یُس نہٕ زٔمیٖن والٮ۪ن آسہِ رحم کرن وول، تٔمِس کرِ نہٕ آسمان وول رحم۔ مسجدِ منٛز اژُن، دٔچھُن کھۄر ژانُن، کیٛاہ پرُن؟ اللہم افتح لی ابواب، پروردگارا میانہِ خٲطرٕ کھول رحمتٕکۍ۔ مگر تتہِ چھُ ہٲیِتھ، الراحمون یرحمہم الرحمن، یُس ییٚتہِ آسہِ رحم کرن وول، پننِس گامس، پننِس ہمسایس، پننِس رشتس، پیغامِ مسجد، یرحمہم الرحمن، تٔمۍ سٕے کرِ رحمان پروردگار پنٕنۍ رحمت نازل۔ بیٚیہِ بوٗزِو حدیثُک بیٚیہِ ہن، ارحموا من فی الارض یرحمکم من فی السماء۔ اکھ درٛاو عقیدُک مسلہٕ۔ کیٛاہ درٛاو؟ عقیدُک مسلہٕ۔ بیٚیہِ درٛاو پیغامِ مسجد۔ عقیدُک مسلہٕ درٛاو، فرمووُکھ، یُس زٔمیٖن والٮ۪ن کرِ رحم، تٔمِس کرِ کُس رحم؟ آسمان وول۔ عقیدُک مسلہٕ درٛاو، رب چھُ آسمانن پٮ۪ٹھ کنہِ عرشس پٮ۪ٹھ مستوی۔ یۄس یہِ فکر چھِ وننہٕ یِوان، رب چھُ پرٛٮ۪تھ کُنہِ چیٖزس منٛز، سۄ چھِ بٲطل فکر، سۄ چھِ اپُز فکر، سۄ چھنہٕ کتاب و سنتس سۭتۍ رلان کینٛہہ۔ فکر چھِ صحیح، رب چھُ آسمانن پٮ۪ٹھ کنہِ عرشس پٮ۪ٹھ مستوی، یعنی قرار تھٲیِتھ۔ کِتھ پٲٹھۍ چھُ تھٲیِتھ؟ یِتھ پٲٹھۍ تٔمۍ سٕنٛدِ خٲطرٕ زیبا تہٕ شایع۔ تہِ ہیٚکہِ نہٕ مےٚ ہیوٗ طالبِ علم یا یِمن ہی علماء ہیٚکن نہٕ سُہ بیان کٔرِتھ کینٛہہ۔ تتھ چھُ امام مالک سُنٛد قول، الاستواء معلوم والکیف مجہول والایمان بہ واجب والسؤال عنہ بدعہ۔ فرماوان، رب چھُ عرشس پٮ۪ٹھ مستوی، یہِ چھُ معلوم، مگر امِچ کیفیت ہٮ۪کو نہٕ بیان کٔرِتھ۔ اتھ پٮ۪ٹھ چھُ ایمان انُن واجب، مگر اتھ متعلق سوال کرُن چھُ بدعت۔ ہیٚکہِ نہٕ کانٛہہ سوال کٔرِتھ، مےٚ وَن رب کِتھ پٲٹھۍ چھُ عرشس پٮ۪ٹھ مستوی، یِتھ پٲٹھۍ تٔمۍ سٕنٛدِ خٲطرٕ زیبا تہٕ شایع۔ بیٛاکھ حدیث دِمہٕ بہٕ اتھ گواہ، سُہ چھُ مسلم کتاب المساجد کہِ حوالہٕ۔ شخص چھُ بوٚڑ مہنیو، أمِس چھُ واریاہ جب کوٚرمُت عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ أمِس چھِ اکھ کنیزا اکھ، یۄس أمۍ سُنٛد جب چھِ رچھان۔ گوٚبرۍ میٲنۍ، تھٲیزیو مےٚ کُن توجہ، بُزرگ تہِ تھاین توجہ، ماجہِ کورِ تہِ تھاین توجہ۔ یہِ چھِ کنیز، یہِ چھِ أمِس جب رچھان۔ یہِ گوٚو اکہِ دۄہ پننِس جبس نظرِ، أمۍ وُچھ اکھ تیوٗرا غٲب، اکھ کٹھا غٲب، اکھ گبا غٲب۔ أمِس کھٔژ شرارت، أمۍ تُج تھاپڑ تہٕ ترٲوٕن أمِس جب رچھن واجنہِ کنیزِ۔ امہِ پتہٕ گوس احساس، دوٚپُن، ہتا یہِ کۭتِس واتہِ؟ أمِس چھِ ہتن منٛز میون جب پٮ۪وان رچھُن۔ امہِ پتہٕ گوس احساس، دل گوس بے قرار، وجود لرزیوس تہٕ آو پنُن یہِ لرزیومُت وجود ہٮ۪تھ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، اتھ شر گوم، رۄبا اتھ شر نِش نجات، زبٲنۍ ہٕنٛدِ شر نِش نجات، کٲنٛسہِ ظُلم کرنہٕ نِش نجات۔ رۄبا یہِ جماعت بناوُن رحم و کرم واجِنۍ جماعت۔ پروردگارا سانہِ ذٔریعہٕ بخش سٲرسٕے انسانیتس رحم و کرمُک کردار۔ آمین یا رب العالمین۔ دوٚپُن، اتھ شر گوم، ییٚمہِ اتھٕ سۭتۍ لویُم کنیزِ، وۄنۍ چھُس پچھتاوان، وۄنۍ وَن تہٕ مےٚ کِتھ پٲٹھۍ کَرِ یہِ گۄناہ معاف پروردگار؟ فرمونس، ییٚمِس لویُتھ سُہ اَنُن میٲنِس خدمتس منٛز۔ یہِ کنیز آیہِ واتناونہٕ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کُن تُل چشمانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ لویہِ یہِ تھاپڑ، یہِ چھِ پنٕنۍ گردن جُکٲیِتھ فرمٲونس، گوٚبرو، غربت سۭتۍ أمۍ سُنٛد جیب رچھن واجنہِ میٲنۍ کوٗر، تلے میانٮ۪ن دۄن سوالن دِ جواب۔ یہِ کوٗر ٲس جیب رچھن واجِنۍ، مگر اسودٕچ میٲنۍ کوٗر تھاو یاد، أسۍ کیازِ چھِ بناوان مسجد تقویٰ؟ ژٕ تہِ گژھکھ بنٕنۍ أمۍ سٕے کورِ ہٕنٛدۍ پٲٹھۍ زانن واجِنۍ۔ دپ انشاءاللہ، دپ انشاءاللہ۔ ونوُن ووٚنُتھ ژےٚ 40 ؤرین، تمہِ سۭتۍ کیٛاہ درٛاو؟ مٲنٛزِ راتھ کٔرٕتھ ژےٚ 40 ؤرین، تمہِ سۭتۍ کیٛاہ درٛاو؟ مہرازس درٛایکھ ژٕ کنٮ۪ل ون تام 40 ؤرین پتہٕ پتہٕ، تمہِ سۭتۍ کیٛاہ درٛاو؟ میٲنۍ کوٗرِ، أزکہِ بعد چھِ مسجد تقویٰہس منٛز انشاءاللہ چانہِ خٲطرٕ پروگرام۔ ژٕ گژھکھ بنٕنۍ قال اللہ ہیٚچھن واجِنۍ، قال رسول اللہ صلی اللہ علیہ وسلم ہیٚچھن واجِنۍ۔ ییٚتِچ کوٗر گژھِ غسل زانٕنۍ، وضو زانٕنۍ، عقیدٕ زانٕنۍ، عبادات زانٕنۍ، اخلاق زانٕنۍ، حیا زانٕنۍ، شرم زانٕنۍ، عظمت کردار زانٕنۍ۔ أزچہِ بعد گژھِ نہٕ اسودچہِ کورِ متعلق شکایت یِنۍ۔ یہِ چھِ بے پردٕ، یہِ چھِ نیران گرِ پردٕ بغٲر۔ أزکہِ بعد مسجد تقویٰہٕکۍ ذٔریعہٕ گژھِ سانٮ۪ن کورٮ۪ن اسودچٮ۪ن تقویٰ حٲصِل انشاءاللہ، پرہیزگٲری حٲصِل انشاءاللہ۔ اسودیُک سورُے گام بنہِ متقینن اندر، مومنینن اندر، محسنینن اندر انشاءاللہ۔ یتھ سٲرسٕے علاقس پھۄلرایہِ تہٕ پھولرایہِ، پنٕنۍ رحمت کرِ یتھ سٲرسٕے علاقس عطا ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ میٲنۍ کوٗرِ، ون سا دۄن سوالن جواب۔ گۄڈنیُک سوال کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم، فرمونس، این اللہ؟ ون سا رۄب کتہِ؟ کیٛاہ ووٚننس؟ ون سا رۄب کتہِ؟ دوٚپُن، اللہ فی السماء۔ جیب حض چھس بہٕ رچھان، غریب حض چھس، مگر دیٖن چھُم معلوم یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ فی السماء۔ مےٚ حض چھُ عقیدٕ درست، رۄب چھُ آسمانن پٮ۪ٹھ کنۍ عرشس پٮ۪ٹھ مستوی۔ اللہ اکبر، درٛایہِ گۄڈنِکِس سوالس پاس۔ پتہٕ فرموہس دوٚیِم سوال، من انا؟ ونان چھکھ رۄب چھُ عرشس پٮ۪ٹھ مستوی، مگر میون چھُ یا تعارف۔ تلہ گوٚبُر میون، مےٚ ون أسۍ کم؟ تلہ گوٚبُر میون، مےٚ ون أسۍ کم؟ دوٚپُن، تۄہہِ کُس زانہِ نہٕ، انت رسول اللہ۔ ژٕ چھِ ییٚمہِ دِلُک قرار، چشمن ہُنٛد شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس جیب وٲلِس ووٚنُکھ، اعتقها فإنها مؤمنة۔ ہتا شوٗبیا یِژھ کوٗر تھاوٕنۍ پننہِ غۄلٲمی اندر، یہِ کوٗر کرُن غۄلٲمی ہٕنٛدیو زنجیٖرو تل آزاد، یہِ دِژٕے مومنہ قرار محمد رسول اللہ صلی اللہ علیہ۔ اگر یژھان چھِ آزاد گژھُن غمو تہٕ ہمو نِش میانہِ اسوڑکہِ مسلمانہ، میٲنۍ کوٗر، میٲنۍ موج، میٲنۍ ہمشیر، از کۭتیاہ چھِ ہم تہٕ غم، از کۭتیاہ چھِ پریشٲنی، از کۭژاہ چھِ لاچٲری، از کۭژاہ چھِ بے بسی، از کۭژاہ چھِ نوتوٲنی، از کۭتیاہن مسٲیلن ہُنٛد چھُ گیراو۔ اگر یژھان چھُ بہٕ گوٚژھُس گژھُن مسٲیلن ہٕنٛدیو گیراوو نِش آزاد، تیٚلہِ چھُ دیٖن زانُن، تیٚلہِ چھُ پیغام مسجد زانُن۔ میانہِ عدیدہ، میانہِ شفیقہ، میانہِ رفیقہ، پیغام مسجد، یہِ چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ لٲزم۔ مگر یہِ پیغام ہیٚچھِو تیٚلہِ، ییٚلہِ گۄڈٕنیتھ مسجد آسہِ۔ از چھُ تۄہہِ تہٕ مےٚ رب العالمین دپان، بہٕ وٕچھِ یہِ پیغام پننِس علاقس گاشراونہٕ خٲطرٕ کُس کُس چھُ سنجیدٕ، یُس دپان میٲنۍ تہِ گژھِ دٲر آسٕنۍ اتھ، یُس اتہِ پیغام یی دِنہٕ، بہٕ تہِ گژھٕ روزُن تتھ قیامتس تام ثوابس امیدوار، یُس دپان مسجد تقواہس منٛز یُس قیامتس تام پیغام یی دِنہٕ، بہٕ گژھس روزُن شریٖک، سُہ تُلہِ اتھ تھوٚد، بہٕ تہِ تُل، بہٕ تہِ تُل۔ یُس دپان قیامتس تام روز بہٕ تہِ ثوابس امیدوار، بہٕ تہِ تُل تھوٚد۔ تُہۍ چھِوا تُلان؟ آ۔ مگر یہِ کُس روزِ؟ یہِ روزِ سُے، بہٕ پاو یاد، ابا بکر صدیق رضی اللہ تعالیٰ۔ تٔمِس کۭژاہ نیکی؟ تۄہہِ چھُو بوٗزمُت۔ کیٛاہ فرمو فاروق اعظم رضی اللہ تعالیٰ عنہ؟ رسول اکرم صلی اللہ علیہ وسلم ہس کُن گٔے عرض داشت کران۔ آسمانس پٮ۪ٹھ کۭتیاہ حض تارک؟ کانٛہہ ہیٚکیٛاہ شُمار کٔرِتھ؟ شُمار ہیٚکیٛاہ کٔرِتھ؟ ییٖژاہ چھِ حض کٲنٛسہِ نیکی؟ فرموس، آ، ییٖژاہ نیکی چھِ۔ تِم گٔے فاروق اعظمس، سٲری پٔرِو، رضی اللہ تعالیٰ۔ ییٖتیٛاہ آسمانس پٮ۪ٹھ تارک، ییٖژاہ نیکی، بلکہ امہِ کھۄتہٕ تہِ زیادٕ کٔمِس؟ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ مگر فرمووُکھ، یِم سارے نیکی، ابا بکر صدیق سٕنٛز اکھ نیکی، سُہ گوٚو ییٚلہِ غارِ ثورس اندر ساتھی بنیو، سۭتۍ سۭتۍ بنیو پکن وول ہجرت کِس موقعس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ تٔمِس چھےٚ یِژٕے یوت نیکی۔ از چھُو تُہۍ عمرہ کرنہِ گژھان، بہٕ تہِ گژھان، تُہۍ تہِ گژھان۔ یہِ کہِ آو اوترے سون اکھ پنُن عزیز تہٕ شفیق سلفی مشتاق صٲب، البتہ یتھ سفرس دوران گُزریو ییٚمے تحصیلُک اکھ شریف النفس ماسٹر جی اسہِ پنُن کتٕر ٹنگُک۔ پروردگار لواحقینن کر صبر جمیل عطا، تٔمِس ماسٹر جی قبر کر پر نور۔ پروردگار اسہِ سارنٕے واتناو مکہ المکرمہ، مدینہ منورہ، اسہِ کرناو مسجد حرام زیارت، مسجد نبوی زیارت۔ کوٗتاہ طمع چھُ آسان، بہٕ پرٕ ہا مسجد نبویس منٛز نماز۔ کیازِ؟ مسجد تقویٰ ہس منٛز یوٗتاہ 1000 نمازن چھُ اجر و ثواب، تیوٗتاہ چھُ أکسٕے نمازِ اجر و ثواب اگر مسجد نبویس منٛز پرو۔ پیغمبر کریم صلی اللہ علیہ وسلم تہِ اوس یِتھے پٲٹھۍ مسجد نبوی کہِ تعمیٖر خٲطرٕ واز پران۔ فرمووُکھ، ہے، یہِ کہِ یہِ زٔمیٖن ٹُکرٕ آو مےٚ پسنٛد، ییٚتھی بناو بہٕ مسجد۔ تیٚلہِ سا معلوٗم کٔرِو یہِ کٕہٕنٛز۔ اتہِ کوٚرُکھ عرض، یہِ حض دۄن یتیٖمن ہٕنٛز، أکِس ناو سہل، بیٚیِس ناو سہیل۔ فرمووُکھ، تلہ تِمن ہیوٚک بُلٲیِتھ، تِمن ؤنِو، یہِ زٔمیٖن ٹُکرٕ آو پسنٛد مسجد خٲطرٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرو، یہِ زٔمیٖن ٹُکرٕ آو اَسہِ پسنٛد، دیٖوا؟ ہتہٕ حض، تُہۍ چھِوا ونان دِیِو؟ أسۍ چھِ تُہنٛدِس وننس قدردان، أسۍ چھِ کران یہِ زٔمیٖن وقف للہ۔ فرمووُکھ، بہٕ چھُسو نہٕ مُفتٕے ژھانڈان، مےٚ ؤنِو قۭمتھ کوٗتاہ چھُ اَتھ زٔمیٖن ٹُکرس؟ دوٚپُکھ، أسۍ چھِنہٕ قۭمتھ رٹنہٕ خٲطرٕ تیار، أسۍ چھِ وقف کرنہٕ خٲطرٕ تیار۔ فرمونکھ، پیغامِ مسجد چھُنہٕ یہِ کینٛہہ، یہِ چھُس بہٕ ونان، مےٚ چھُنہ پیغامِ مسجد کیٛاہ موضوع۔ فرمونکھ، أسۍ چھِ تازے آمٕتۍ مدینہ منورہ، ییٚتہِ گژھِ غلط شش، دپن دۄن یتیٖمن کوٚرُکھ غصب، نعوذ باللہ۔ یِمن کھیوٚکھ زٔمیٖن ٹُکرٕ، تُہۍ کٔرِو قۭمتھ۔ اتہِ آیہِ بنو نجارٕکۍ زِٹھۍ اننہٕ، تِمو کوٚر قۭمتھ۔ امہِ پتہٕ گٔے پننٮ۪ن صحابن کُن متوجہ، فرمونکھ، مےٚ چھُنہٕ گرِ طاقت، بہٕ ہٮ۪کہٕ امیُک قۭمتھ وصوٗل کٔرِتھ۔ کُس گژھِ ییٚمہِ مجموعہ منٛز کھڑا، سُہ دی امہِ زٔمیٖن ٹُکرُک قۭمتھ۔ اتے گوٚو کھڑا ابا بکر صدیق رضی اللہ تعالیٰ۔ دوٚپُن، بہٕ چھُس امہِ زٔمیٖن ٹُکرُک قۭمتھ وصوٗل کرنہٕ خٲطرٕ۔ تمہِ ساتہٕ کۭژاہ ٲس سۄ مسجد، سۄ چھو تۄہہِ سارنٕے پتہ۔ از چھِ الحمدللہ، از چھِ أنٛدرٕ نٮ۪برٕ گژھان بیک وقت 10 لچھ مسلمان ایکاموڈیٹ۔ کۭتیاہ؟ 10 لچھ مسلمان ییٚلہِ پانٛژھ وقت پرن، بیٚیہِ تلاوت کرن، بیٚیہِ دروسن منٛز بیہن، بیٚیہِ الحمدللہ تتہِ ذکر و اذکار کرن، تِمن کوٗتاہ اجر؟ تیوٗتاہ اجر چھُ کُنسٕے زٔنِس تران ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ یِہوٚے گوٚو صدقہ جاریہ۔ نتہٕ وۄنۍ اسہِ وڑٕکۍ مسلمان، ژوٗرمہِ دۄہہِ مارٕ بہٕ داند، بہٕ مارٕ بڑٕ ماز، بہٕ مارٕ کٹہٕ ماز، تمیُک ترِ مےٚ ثواب۔ ولہٕ یژھ، اگر یژھان چھُکھ صدقہ جاریہ تھاوُن، تھاو از مسجد تقویٰ ہس دٲر، تھاوُس دروازٕ، تھاوُس شِشتٕر کوینٹل، تھاوُس انشاءاللہ سیرِ گٲڑۍ، تھاوُس سیٖمٹس 50 بیگ، تھاوُس انشاءاللہ دروازٕ ژور، تھاو پنُن پان از مسجد تقویٰ کٮ۪ن تِمن منٛز یِمن امہِ مسجدِ ہُنٛد ثواب ترِ برابر قیامتس تام۔